بہٕ اوسُس اوترٕ أکِس گامَس منٛز، ڈاے ہَتھ چھِ بی ٹیک کٔرِتھ، کوٗتاہ چھِ ڈاے ہَتھ چھِ بی ٹیک کٔرِتھ أکِس گامَس منٛز، ناو وَنہو نہٕ بہٕ کیٚنٛہہ. پَتہٕ دوٚپ مےٚ تِمن ڈایَن ہَتَن بی ٹیک تھاوَن والٮ۪ن منٛز، مےٚ دوٚپُکھ حافِظ چھا کانٛہہ؟ ڈاے ہَتھ چھِ بی ٹیک، مےٚ دوٚپُکھ حافِظ چھا کانٛہہ؟ دوٚپُکھ اِنا للہ و اِنا الیہ راجعون. یہِ چھُ پَران ییٚلہِ مُصیٖبت آسہِ، ساروی کھۄتہٕ بوٚڑ مُصیٖبت چھُ. ییٚتہِ ڈاے ہَتھ چھِ بی ٹیک مَگر اکھ تہِ چھُنہٕ حافِظ گامَس منٛز موٗجوٗد. مےٚ دوٚپُکھ اکھ چھا فارغ؟ اکھ چھا فارغ؟ دوٚپُکھ اِنا للہ و اِنا الیہ راجعون. أسۍ چھِ اِلزام لگاوان أکِس اکھ، گٲرن لگاوان اِلزام. اوترٕ گُزرے سرینگرٕ اَسہِ موجا اکھ، مغفرت کٔرنس پروردِگار، مےٚ پوٚر جِناز، سٲرٕے قیادت ٲس، بہٕ تہِ اوسُس جِناز پَرنو تٔمِس خانٛدارنٕے، مےٚ چھُ آز وٕچھمُت، بہٕ تہِ چھُس جِناز پَرناوان، عٲلِم تہِ چھِس جِناز پَرناوان، اَسہِ چھِ لگان زیادٕ کھۄتہٕ زیادٕ 10 منٹ جِناز پَرناونَس. أمۍ بُزرگن دیُت خانٛدارنہِ پانے غسل، بیٚیہِ پوٚرُن جِناز تہِ، سٲرٕے قیادت اوس، بٹ صٲب تہِ اوس، کِندی صٲب تہِ اوس، یعقوٗب صٲب تہِ اوس، بہٕ تہِ اوسُس، باقٕے تہِ ٲسۍ، أسۍ ٲسۍ سٲری. مگر ییٚلہِ أمۍ جِناز پوٚر، یِم دُعا سَتھ چھِ آمٕتۍ حدیٖثن اندر، پٲنٛژِ پٮ۪ٹھ سَتھ، اکھ پوٚر أمۍ قریٖبن وُہن مِنٹن زٕتووُہن مِنٹن جِناز، اکھ پوٚر أمۍ وُہن مِنٹن زٕتووُہن مِنٹن جِناد، بیٚیہِ یِم أمۍ کلمات پٔرۍ، دُعا یا کلمات، اللہ تعالیٰ سُنٛد قسم چھُم، یُس تہِ جِنادس منٛز شامِل اوس تٔمۍ کوٚر اثر قبوٗل، تٔمۍ سٕنٛز چشمہٕ گٔے نم، تَمہِ انداز پوٚر أمۍ دُعا، کیٛازِ أمِس اوس خانٛدار زانن وول، یہِ خانٛدارِنۍ ٲس زانن واجِنۍ، اَتہِ اوس نیٚچوٗ زانن وول، اَتہِ اوس کوٗر زانن واجِنۍ. سانٮ۪ن گرن اندر چھُ وٕنکیٚنس لڑٲے تہٕ جگڑٕ گژھان معموٗلی چیٖزن پٮ۪ٹھ، مٲلِس چھِ یِوان اللہ بچٲیِن، اللہ بچٲیِن شانن زدٕ کوب کرنہٕ. یہِ تہِ چھِ کٔشیٖر ہِنٛز مِثال. ماجہِ سۭتۍ چھِ زٕ نیٚچی کران مشور، یِم چھِ مٲلِس کران نعوذ باللہ نعوذ باللہ قتل، پتہٕ چھِس تراوان راتھ کیو ڈل لیکس منٛز، کتہِ چھِس تراوان؟ ڈل لیکس منٛز. مشور کٔمۍ کوٚر؟ مشور کوٚر ماجہِ تہٕ دۄیو شُریو، ماجہِ کوٚر خانٛدارس مُتعلق، ییٚمِس وَنناو ہُن لِباس لکُم وَنتُم لِباسُل، یہِ چھُ چانہِ خٲطرٕ لِباس، ژٕ چھُکھ أمۍ سٕنٛدِ خٲطرٕ لِباس. أمۍ تُل پَنٕنِس پانَس لِباسٕے تھوٚد، أمۍ کوٚر پَنُن پان برٛہنا، أمۍ کوٚر پَنُن پان بے پردٕ، وۄنۍ دِہے حظ کھُلا. اِسلامن چھِ زٕ وَتھ دِژمٕژ، ییٚلہِ نہٕ خانٛدارَس یی برابر دی سُہ دِیَس طلاق، ییٚلہِ نہٕ خانٛدارنہِ یی برابر دی سۄ ہیٚیَس کھُلا. أمۍ نہ ہیوٚت کھُلا، نہ دوٚپنَس دِ مےٚ طلاق، أمۍ کوٚر دۄن نیٚچِیَن سۭتۍ مَشوَر، أمۍ کوٚر پَنُن خانٛدار کوٚرُن قتل، اکھ کوٚرُن پَنُن پان عُمرِ سُم، ییٚمۍ مومِن کوٚر قتل فرموکھ فجزاہُ جہنم خالدیٖن فیٖہا، ییٚمۍ کانٛہہ مومِن کوٚر قتل تٔمۍ سُنٛد جزا چھُ صرف جہنم، ہمیشہٕ تھایَس جہنمَس اَندَر. ذاتِ پاکہِ حضرتِ اللہ جل شانہُ، اللهم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا، اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين. رزينا قسمة الجبار فينا لنا علم وللجهال مال، رزينا قسمة الجبار فينا لنا علم وللجهال مال،
فإن المال يفنى عن قريب وإن العلم باق لا يزال. مجلس اندر چھ ناظم تعلیمات، ناظم تبلیغ، صدر حلقہ، صدر یونٹ، معلمین، معلمات، والدین، طلبات، طالبات، بدرگ نوجوان تشریف فرما، اللہ تعالیٰ کرن سون سمن پن دربار قبول. یمہ مقصد خاطر اس یت مجلس اندر چھ جمع سپد مت، تت مقصدس اندر کرن اس ذمہ دار انسان، والدین انسان، طلبا طالباتن، معلم تو معلمین انسان، اللہ بزرگ برتر کامیابی تو کامرانی عطا. آمین. قرآن مجید اندر علماء سورہ مبارک یم زن ترہ پار یم دن شسا شہت تو شہٹ آیات یم دن یمن آیاتن سیت سیت سورہ مبارکہن سیت سیت الفاظن ہن تی مجموعہ اس نش پیش کرمت یم نادل آئی کرن تروہن ورین ہنزی پیغمبران زندگی اندر برزات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم یت قرآن ون پانے انا سنلکی علیک قولا ثقیلا عن قریب تہہ پہ سہ کلام نادل کرن وول اس سٹھا باری اس سٹھا وزنی اس سٹھا بوجل تیوتا بوجل تو ودنی محمد الرسول اللہ صلی اللہ علیہ وسلم یم الفاظ مبارک پنس سینے مقدس مز محفوظ کرن خاطر اجلتس ہون کم یت قرآن مجید ون لا تحرک به لسانک لتعجل به ان علینا جمعه وقرآنه فاذا قرعناه فاتبع قرآنه ثم ان علینا بیانه. یا رسول اللہ صلی اللہ علیہ وسلم اشزان یلیم الفاظ مبارک، یلیم آیات بینات، یلیم سورہ مبارک چھتہ کن نادلی ون کرنا تو شو پن زبان مبارک تیز تیز حرکت مبارک دیون امی موجوب کہ مے گوس یہ حفظس اندر، مے گوس یاداشتس اندر روزن محفوظ مامون، مگر تہش اللہ تعالی ہدایت بخشن، تہش اللہ تعالی حکم نادل کرن، تہش اللہ تعالی تعلیم دیون لا تحرک به لسانک لتعجل به محض کریو پنی دبانی مبارکس زیادہ زیادہ حرکت مبارک اجلتس مز پیش کیا دی اس حصہ چھتوی واد کرن ان علینا جمعہ و قرآنہ اسی شی علم شرعیہ، اسی شی وحی جلی، اسی شی وحی خفی تہند سین مبارکس اندر جمع کرن وال، اسی شی محفوظ تھاون وال، اور اسی شی تہ پرناون وال. یل اس تہ پرناو ہو پت چھ تہ حکم فتب قرآنہ یہ کین سا تہ کن چھ نادل ون کرن ات کرزو اتباع ثم ان علینا بیانہ ام پت چھ اسی ذمہ داری رٹمچ اس کرو امیچ وضاحت تی تہ پیش یا رسول اللہ صلی اللہ علیہ وسلم. بلکہ یہ سور اس الحمدللہ الحمدللہ ثم الحمدللہ سنت مبارکہن سیت محبت آسن کن، سنت مبارکہن از اتباع آسن کن، اگرچہ نمازی باقی سورہ مبارک پرن سیت ییلہ جمعہ دوش نماز پرن خاص کر
تمن مساجدن منز یمن مسجدن نسبت چھ اہل الحدیثن کن تمن مسجدن من چھ عمومی طور جمعہ دو یوان گڈچ رکعت منز سورۃ الاعلی پرن دویم رکعت منز سورۃ الغاشیہ پرن اس کیا چھ پرن اش سلفن نشی تعلیم اشی تعلیم جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہاس نش اگر زندہ تھو ربن ون پڑھو شام نماز انشاءاللہ شام نماز پڑھو اس ترے رکعت فرض زٕ رکعت پڑھو سنت عبداللہ ابن مسعود چھ کرن بیان ساری پڑھو رضی اللہ تعالی عنہ فرماون مے چھن یادی مے کٲژاہے لٹ چھ دہرومت صبح کین دون سنت مبارکہن مز شام کین دون سنت مبارکہن مز زٕ سورہ مبارک کاؤنٹ لیس یتھ أسۍ ونان چھ لاتے داد یتھ أسۍ ونان چھ ان گنت یتھ أسۍ ونان چھ ان لمیٹڈ یتھ أسۍ ونان چھ کٲتہے لٹ چھ مے دہرومت گۄڈنچ رکعت اندر قل یا ایھا الکافرون دویم رکعت اندر قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد کس دپن دپن مے چھ پانے ہیچمت ستت سورہ مبارک از زبان درفشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یمس پانے فرموک دست مبارک ڈولہس سر مبارک پیٹ انک غلام معلم اڑن روایتن اندر انک غلیم معلم چھک سو نوجوان یس شوق چھ تھاون ہیچنک چھک ہیچن وول نوجوان چہ دتی ہیچن وول لقب محمد الرسول اللہ صلی اللہ علیہ وسلم اخت تو ژدہن سورہ مبارکان اندر ستت سور ہیچمت از زبان درفشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرماون کاچھن یو ستن مز میں مقابل ہے کرت یم میں ہیچمت چھ در دربار محمد الرسول اللہ صلی اللہ علیہ وسلم اس ونو خذ القرآن من اربعۃ یہ قرآن ہیزو ژورن نش کچن نش ژورن نش گۄڈنیک ون من ابن مسعود گۄڈنیک چھو ژورو بز حضرت عبداللہ ابن مسعود رضی اللہ تعالی مگر یہ ون مے چھن گرندی مے چھن شمارے صبحن دون رکعتن اندر سنت چن شامن دون رکعتن اندر سنت چن کٲژاہے لٹ چھ مے پوٚرمت قل یا ایھا الکافرون قل هو اللہ احد کیا دے یمن دون رکعتن اندر کر یم زٕ سورہ مبارک پرن پسن محمد الرسول اللہ صلی اللہ علیہ وسلم اوے چھ اس تہ پسند کرن جمعہ چن دون رکعتن مز گۄڈنچ رکعت اندر سورۃ الاعلی دویم رکعت اندر سورۃ الغاشیہ ات سورۃ الاعلی ہس من چھ رب ونن سنقرئک فلا تنسا سگو ان قریب سا یل اس ترجم کرو ان قریب نقرئک ہم آپ کو پڑھائیں گے فلا تنسا پھر آپ نہیں بھول جاؤ گے پھر آپ کو کبھی بھی یہ کلام کسی بھی صورت میں آپ سے دور نہیں ہوگا کن تہ صورت اندر گژھ نہیں ژے نش دور سا نقرئک فلا تنسا ان قریب ہیچھناوہو أسۍ ان قریب پڑھناوہو أسۍ پتہٕ گژھ نہٕ تُہۍ مشرب کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم میانیو عدیدو میانیو شفیقو یم یم 6700 الفاظ چھِ یم یم قریباً 8000 الفاظ مبارک چھِ قرآن مجیدس 6000 الفاظ مبارک یعنی 770000 پلس 8000 قریباً یم یم 6000 الفاظ مبارک چھِ قریباً یمن 6000 الفاظ مبارکہن منز یُس گۄڈنیُک لفظ چھُ آمُت نادل کرنہٕ برذات مقدس جناب محمد الرسول اللہ
صلی اللہ علیہ وسلم سکش سچو لفظ اقرا سچو لفظ یہ کیا اس یت امت الش حکم یت امت الش حس یت امت الش اشارہ اگر ہسا تہ بلندی چھ ضرورت اگر ہسا تہ عظمت چھ ضرورت اگر ہسا تہ شرف چھ ضرورت اگر ہسا تہ وقار چھ ضرورت یہ کت من رپے آسن چھن گناہ مکان رت آسن چھن گناہ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو گاڑ آسن چھن گناہ رت ہمسائے آسن چھ نعمت رت گرواجن آسن چھ نعمت رت سوار آسن چھ نعمت دنیا دار آسن چھ رب العالمین سن طرف انعام یاد تھیو دنیا دار آسن چھ رب العالمین سن طرف انعام پیغمبر کریم صلی اللہ علیہ وسلم فرمو اربع من السعادة یم زن ژور نعمت تم اکس انسان سعادت مندی ہز علامت یمس یم ژور نعمت کر ربن عطا پروردگار یت جماعتس کر یم ژوروی نعمت عطا پروردگار سانن اولادن کر یم ژوروی نعمت عطا پروردگار سانس اہل و عیالس کر یم ژوروی نعمت عطا فرمو گڈش نعمت یل اللہ تعالی چت می المرعۃ الصالحہ یل اللہ تعالی چت می نیک گرواجن گو عطا کرن یش عظیم نعمت رب العالمین سن طرف نمبر اخ نمبر زو فرموخ والجار الصالح یمس اللہ تعالی ہن نیک ہمسائے کر عطا فرموخ یا سچ عظیم نعمت گئی زو تریم والمسکن الواسع یمس وسیع عریض مکان کر رب کائناتن عطا گئی تر نعمت ژورم والمرکب الحنی یمس اللہ تعالی ہن رز سوار کر عطا مگر یہ چھن نشانی کامیابی ہنس یہ رچر مگر ات چھن گارنٹی کی یمس رز سوار سہ کامیاب یمس رت مکان سہ کامیاب یمس رز گرواجن سہ کامیاب یمس رز سوار سہ کامیاب یمس رت ہمسائے سہ کامیاب نہ فرموخ اگر تہ کامیابی چھو ضرورت یا رسول اللہ صلی اللہ علیہ وسلم بہ زانن تہ گیو النبی الامی تہ گیو النبی الامی یمو ژتجہن ورین تام کانس وستادس نش زانو یہ تلمز تہ کورمت بلکہ کور سورہ عنکبوتس مز ربن بیان وما کنت تتلو من قبلہ من کتاب یا رسول اللہ صلی اللہ علیہ وسلم یہ لفظ اقرا نازل گھن بروٹ بوز حض پن پوزیشن وما کنت تتلو من قبلہ من کتاب یہ کتاب نازل گھن بروٹ چھو نو تہ یہ صلاحیت اسمز کی تہ ہیکی ہو کانہ کتاب مطالعہ کرت کانہ کتاب پڑھت کانہ کتاب سٹڈی کرت ولا تخطہ بیمینک اذا لارتاب المبطلون نہ ہیکو تہ پنو اتھو کی لیکھت نہ چھو تہ لیکھن زانن نہ چھو تہ پڑھن زانن ہس کرو اس کرو غور اگر آز ونو کنس نہ چھ یہ لیکھن زانن نہ چھ یہ پڑھن زانن یہ گو عیب یہ عیب یہ کمزوری یمس نہ پتہ آس مے ووت چٹھ مے ووت خط اما یہ خط کیا چھ دلالت کرن یہ چٹھ کیا چھ مے معنی تھاون ات چٹھ مز کیا چھ لیکھت یہ گو عیب مگر رسول اللہ صلی اللہ علیہ وسلم سن خاطر چھ نی عیب کیا رسول اللہ صلی اللہ علیہ وسلم سن خاطر چھ یہ شرف کیاز پیغمبر کریم صلی اللہ علیہ وسلم ہس یس اللہ تعالی ہن اعجاز کر عطا سہ کورنس یہ عطا تہ چھو نہ کانس نش گمت پڑھن تہ لیکھن تہ چھو ڈائریکٹلی پڑھناون وول ذات پاک حضرت اللہ تہ چھو ڈائریکٹلی ہیچھناون وول ذات پاک حضرت اللہ اگر ون پڑھ متن چھ شرف ضرورت اگر ون لیکھ متن چھ شرف ضرورت پی ایچ ڈی کرنے سے ایم کام کرنے سے ایم اے کرنے سے بی ٹیک کرنے سے ایم ٹیک کرنے سے چھن واد یا سا چھ کامیاب ام سی ہیکہ یہ ارن کرت منی ام سی ہیکہ یہ
پونسہ کمائت ام ست دنیائی طور افسر بنت ام ست دنیائی طور سورس آف انکم جنریٹ کرت ام ست دنیائی طور پن قد بلند و بالا پیش کرت مگر یت کامیابی ون ربن فمن زحزح عن النار و ادخل الجنت فقد فاز یس صاحب جہنم کے نار نش بچو جنت اندر دتس ربن جائے فرموک سوئی چھ اصل کامیاب یہ جنت کمس دی رب یس اصل کامیابی کمس دی تت ون آمت صحیح مسلم کے حوالے تھی والدین چھو خوش قسمت یم معلم تو معلمین چھو خوش قسمت یم بچی چھو خوش قسمت سانس زمانس من اس یہ فیسلٹی اویلیبل کی تت حافظ موجود کی تت قاری موجود کی تت فارغین موجود کی تت سلفی موجود کی تت مدنی موجود کی تت فارغ الطلاب موجود کی طالبات موجود کی یت پہ آز نیلوفر کور کریش کورس پکنان تمہ سات فیسلٹیز اویلیبل کی تمہ سات زیادہ خود زیادہ تیسر القرآن یہ قرآن یہ قائد اس پڑھنا سہ راہ تام پتہ الف کر چھ حمزہ بنان الف کر چھ حمزہ اس پتہ صرف الف بے تے آج اگر بے پڑھو یمن نش دپن یہ ان پڑھ آج پڑھ با آج پڑھ تا آج پڑھ سا چھنا پڑھ آج یمس گوبرس پتہ الف کر چھ حمزہ بنان راہ تام اس یہ پتہ کی حروف اخفا حروف ادھار رات تام اس یہ پتہ کی حروف لین حروف مدہ یم کم گئی یہ اس رات تام پتہ کی آج چھو تہ خوش قسمت اگر یت زمانس من یت طرزگاہ آس نہ پتہ سانس بچس آس نہ عربی سانس بچس آس نہ قرآن مجید صحیح تلفظ سان یت دورس ونان چھ یہ ہسا چھ ڈیولپڈ دور یت دورس ونان چھ یہ ہسا چھ پراگریسو دور ترقی یافتہ یا ترقی پذیر آز تہ اسلامی یا مسلمان اڑونزاہن ملکن متعلق اینلائز کرن آمت تجزیہ کرن آمت سروے کرن آمت یم اڑونزا مسلمان ممالک اڑونزاہن مسلمان ممالکن متعلق آمت ونکن سروے کرن صرف ہت من نو پرسنٹ ہت من کچھ نو پرسنٹ یمن صحیح تلفظ سان تگان قرآن مجید پڑھ اکنمت یت دورس من تم یمن ونیک تام تگان قرآن مجید صحیح تلفظ سان کس پرسنٹ اکنمت پرسنٹ ون قرآن مجید کی صحیح پڑھنے نش بے خبر یت دورس من آمت سروے کرن مسلمان اڑونزاہن ممالکن متعلق صرف پانچ پرسنٹ پہ شی پرسنٹ مسلمان کس پرسنٹ پہ پانچ پرسنٹ پہ شی پرسنٹ مسلمان یمن پتہ امام صاحب یل برونہ کن پڑھن الحمد للہ رب العالمین الرحمن الرحیم امام صاحب یل برونہ کن پڑھن والشمس وضحاها والقمر اذا تلاها والنہار اذا جلاها واللیل اذا یغشاها صرف پانچن پرسنٹن فکت تارن یہ کیا گو والشمس وضحاها والقمر اذا تلاها والنہار اذا جلاها پانچ نمت پرسنٹ لکھ ونکینس تم روز زمینس پہ مسلمان یمن پتہ یہ کیا گو اقرا بسم ربک الذی خلق خلق الانسان من علق اقرا وربک الاکرم اگر یت دورس من ونکینس اس فیسلٹی حسن پور اندر ز درسگاہ الحمد للہ جامع مسجد اندر تنس البتہ اگر یم سون مشور مان ہن اگر یم سون مشور مان ہن تری لٹ ون اگر یم سون مشور مان ہن یمن اوس ساروی کھوت افضل تو بہتر یت گوس یت پیٹرنس پہ آسن اخ درسگاہ جوائنٹلی کلیکٹولی یت گوس اکوٹ آسن اخ درسگاہ جوائنٹلی تو کلیکٹولی یت اگر دشونی درسگاہن گسے کمبائن یہ سان خطر نورن اعلی نورن اعلی نور یہ سان خطر ترقی یہ سان خطر کامیابی یہ سان خطر کامرانی کیازی یل مختلف صلاحیت رلن یاد تھوزو یل عرفان صاحب یل نیلوفر کوڑی ہنس یل یمن میانن کوڑن ہنس یل یمن میانن گوبرن ہنس یل ہمن گوبرن ہنس صلاحیت یکجا رلی ات بنان صلاحیت یکجا رلنے سچ رونق ہرن
چمک ہرن روشنی ہرن اور یہ قد گسن دوبالا یہ قد گسن دوبالا ات قدس من گسن عظمت پد ات قدس من گسن رچر پد خیر پد بلائی پد اگر ون یہ فیسلٹی آسن باوجود تی ونکن کس دورس مز حسن پارک حسن پارک اور ونک مسلمان میون بچہ اگر یس فیسلٹی آسن باوجود تی ونکنس روز صحیح تلفظ سار قرآن پڑھنے نش محروم اٹ از ٹوٹلی انفارچونیٹ فار ہول نیشن یہ چھ تیل بدقسمتی بغیر کہین اس فیسلٹی آسن باوجود اگر نہ سن بچہ تو بچی ونکنس رات تابت اسک سان بچین ووت یل مرد گچھن تراوی پڑھنے خاطر تھی کرو رو توتھ تام تھی کرو توتھ تامت اکوٹ رو یل مرد اس نیرن تراوی پڑھت یم اس ونن مردو مکلو تراوی پڑھت سون رو تہ مکلو ون گچھو اس پنن گر مگر نا اس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم طلب العلم فریضۃ علی کل مسلم پرت کانس مردس تہ زن پیٹھ چھ یتی نیچی متعلق چھو حساس تت گچھو کورن متعلق حساس آج الحمدللہ سہ دور آج برونٹھ برونٹھ پکن کور اچھ پوزیشن وچھن اچھ ڈسٹنکشن وچھن اچھ وچھن سانن کورن ہند تعداد درسگاہ من زیادہ بناتن من زیادہ یم مسائی درسگاہ تمن من کورن ہند تعداد زیادہ یم سبائی درسگاہ تمن من کورن ہند تعداد زیادہ لڑکہ گئی موبائلس ست آور لڑکہ گئی اللہ بچائن سگریٹن ست آور لڑکہ گئی اللہ بچائن ڈرگ ایڈکٹ بنن آفیشل رپورٹ چھ آفیشل رپورٹ ساڑ تروہ لچھ لڑکہ تو لڑکی ڈرگ ایڈکٹ ساڑ تروہ لچھ یتن کانس خیال آس حسن پور چھ بچت حسن پور چھ بچت آروین چھ بچت زبل پور چھ بچت ویر چھ بچت ویجبیور چھ بچت نا نا بہ اس اوتر اکس گامس مز ڈائے ہت چھ بی ٹیک کرت کوتا چھ ڈائے ہت چھ بی ٹیک کرت اکس گامس مز ناو ون ہو نہ بہ کی پتہ دوپ مے تمن ڈائن ہتن بی ٹیک تھاون والین مز مے دوپک حافظ شاہ کانہہ ڈائے ہت چھ بی ٹیک مے دوپک حافظ شاہ کانہہ دوپک انا للہ و انا الیہ راجعون اش پڑھن یل مصیبت آس ساروی کھوت بوڑ مصیبت یت ڈائے ہت چھ بی ٹیک مگر اکھ تہ چھن حافظ گامس مز موجود مے دوپک اکھ چھ فارغ اکھ چھ فارغ دوپک انا للہ و انا الیہ راجعون اش الزام لگاون اکس اکھ گارن لگاون الزام گارن ہیکو نہ الزام لگائت اش اکس اکھ لگاون الزام اش ہیکو نہ لگائت رب فرماون اگر کامیابی ہن چھو تلاش تیل کیا شکار کامیابی چھن پلون مز کامیابی چھن مکانن مز کامیابی چھن دکانن مز کامیابی چھن زیادہ زیادہ انکم ہرراونس اندر آج چھ سوری کرمت پننے ڈیر سیر پروردگار سارنی چھ ہاک بت گر گام چہ لینگویج بس ہاک بت گر سارنی چھ مکان نئی سارنی چھ قالین گرن اندر سارنی چھ فیسلٹیز گرن اندر مگر یمہ چیزچ کمی چھ سہ چھ سانن گرن من چھ قرآن درامت نیبر آج چھ پیر پرستی زیادہ آج چھ مولوی پرستی زیادہ بہس اعلان کران مے نسا چھ فوق تگن دین بہس نہ زانن امہ باوجود چھ دہ دہ پندہ پندہ دوس یوان ون چھس بہ یمن پرژھن تھی تھزو مے کن توجہ اس فوق دن یوان بہس دپان نماز چھو گرن مز پڑھن دپان کمی پہم چھ پڑھن نماز چھ پڑھن بہ دپان تلاوت چھو کران گرن مز دپان کمی پہم چھ تلاوت کران بہس دپان ذکر چھو کران ذکر چھو کران نوشکور تھا یاد نوشکور تھا یاد گریٹن پھرن پھرن گئی اتھ کمزور فاطمہ زہرا ساری پڑھو رضی اللہ تعالی گریٹن پھرن پھرن مانو پون و گئی مانو اتن کھت ہٹ ام کور پنس خاندار سج مشور خاندار اس حضرت علی رضی اللہ تعالی عنہ دبن فتوحات میل مسلمانن کامیابی میج مسلمانن
أس گژھو پنس ابا جان محمد الرسول اللہ صلی اللہ علیہ وسلم دپوس فاطمہ گئی گریٹن پھرن پھرن ات کمزور پونو گئی ہٹ کت گریٹن پھرن پھرک ون دیتون خادم سیت ون دیتون نوکر سیت یم گئی عائشہ رضی اللہ تعالی عنہا سندس حجرس کن ات نو تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم امہ پت تشریف کوتا کوتون گر تشریف عائشہ نون رضی اللہ تعالی عنہا دبن خان موج سامز فاطمہ رضی اللہ تعالی عنہا تمن اس تہہ ست کرن کلام تمن اس تہہ ست کرن مشور تہ ناز اسو گری یا رسول اللہ صلی اللہ علیہ وسلم تم درائے واپس پانے تل تشریف محمد الرسول اللہ صلی اللہ علیہ وسلم پانے تلک تشریف گئی فاطمہ سن گھر کیا سا گوبر ثس گھر آمس کیا دلیل دپن گریٹن پھرن پھرن گئی ات کمزور جسم گو کمزور بس ونیک تام بورن ونس مے دیو خادمہ مگر ون دس و کامیابی پروردگارن فتوحات دت و پروردگارن رچر دت و پروردگارن ون کر تو مے نوکر پیش خادم پیش فرموس خادم دی سیت محمد الرسول اللہ صلی اللہ علیہ بل سب ونے اگر تھکاوٹ چھ دور کرے وچھ کامیابی کم سچ فرموس شنگ نہ برونٹھ اس پڑن باوضو ٲسِتھ شۄنٛگنہٕ برونٛٹھ ٲسۍ پَران باوضو ٲسِتھ بہتر گوٚو باوضو ٲسِتھ اگر چھِ بے وضو ٲسِتھ تہِ پٔرِتھ ہٮ۪کو مگر باوضو آسُن چھُ مومِنہٕ سُنٛد شیوٕ مومِن چھُ کَران وضوٗہَس رٲچھ فرموکھ مومِن چھُ کَران وضوٗہَس رٲچھ مُنافِق چھُنہٕ کَران وضوٗہَس رٲچھ مومِن چھُ کَران رٲچھ فرموس شۄنٛگنہٕ برونٛٹھ ٲسۍ پَران 33 لَٹہِ سُبحان اللہ 33 لَٹہِ الحمدللہ 34 لَٹہِ اللہ اکبر یہِ چھُے بوٚڑ خادِم ییٚلہِ ژٕ شۄنٛگنہٕ برونٛٹھ پَرَکھ سُبحان اللہ 33 لَٹہِ الحمدللہ 33 لَٹہِ اللہ اکبر 34 لَٹہِ چانہِ جسمٕچ تھکاوٹ کَرِ دوٗر ذاتہِ پاکہِ حضرت اللہ اَسہِ چھُ پنٛنہِ جایہِ نُسخہٕ سَمجمُت بہٕ گژھٕ مولوی صٲبَس نِش بہٕ گژھٕ پیٖر صٲبَس نِش مےٚ حظ چھِ گَرَس منٛز سختی مےٚ دِ حظ پنٛداو مےٚ دِ حظ تٲویٖز بہٕ حظ ترٛاوَے اَویزان پنٛنِس گَرَس بہٕ حظ ترٛاوَے پنٛنِس کَمرَس اَویزان مےٚ حظ گژھِ برکت مےٚ حظ گژھِ پھلٲنۍ چیٖز مےٚ حظ گژھِ فِستٲنۍ چیٖز مےٚ حظ گژھِ فِستٲنۍ چیٖز مگر وَنان چھِ اگر کامیٲبی چھو ضوٚرَتھ پنٛنٮ۪ن گَرَن منٛز کٔرِو قۄرانہِ مجیٖد عام پنٛنٮ۪ن گَرَن منٛز کٔرِو تِلاوَت عام پنٛنٮ۪ن گَرَن منٛز کٔرِو ذِکِر عام پنٛنٮ۪ن گَرَن منٛز کٔرِہُن کوٗر خبردار پیش اوترٕ گُزرے سرینگرٕ اَسہِ موج اکھ مغفرت کٔرنَس پروردِگار مےٚ پوٚر جِناز سٲرٕے قیادت حظ بہٕ تہِ اوسُس جِناز پَرنو تٔمِس خانٛدارنٕے مےٚ چھُ آز وٕچھمُت بہٕ تہِ چھُس جِناز پَرناوان عٲلِم تہِ چھِس جِناز پَرناوان اَسہِ چھِ لَگان زیادٕ کھۄتہٕ زیادٕ 10 مِنَٹ جِناز پَرناونَس أمۍ بُزرگن دیُت خانٛدارنہِ پانے غسل بیٚیہِ پوٚرُن جِناز تہِ سٲرٕے قیادت اوس بٹ صٲب تہِ اوس کِندی صٲب تہِ اوس یعقوٗب صٲب تہِ اوس بہٕ تہِ اوسُس باقٕے تہِ ٲسۍ باقٕے تہِ ٲسۍ باقٕے تہِ ٲسۍ أسۍ ٲسۍ سٲری مگر ییٚلہِ أمۍ جِناز پوٚر یِم دُعا 7 چھِ آمٕتۍ حدیٖثن اندر 5 پٮ۪ٹھ 7 اکھ پوٚر أمۍ قریٖبن 20 مِنٹن 17 مِنٹن جِناز اکھ پوٚر أمۍ 20 مِنٹن 17 مِنٹن جِناد بیٚیہِ یِم أمۍ کلمات پٔرۍ دُعا یا کلمات اللہ تعالیٰ سُنٛد قسم چھُم یُس تہِ جِنادَس منٛز شامِل اوس تٔمۍ کوٚر اثر قبوٗل تٔمۍ سٕنٛز چشمہٕ گٔے نم تَمہِ انداز پوٚر أمۍ دُعا کیٛازِ أمِس اوس خانٛدار زانن وول یہِ خانٛدارِنۍ ٲس زانن واجِنۍ اَتہِ اوس نیٚچوٗ زانن وول اَتہِ اوس کوٗر زانن واجِنۍ سانٮ۪ن گَرَن اَندر چھُ وٕنکیٚنَس لَڑٲے تہٕ جگڑٕ گژھان معموٗلی چیٖزَن پٮ۪ٹھ مٲلِس چھِ یِوان اللہ بَچٲیِن شانَن زَدٕ کوپ کَرنہٕ یہِ تہِ چھِ کٔشیٖرِ ہِنٛز مِثال ماجہِ سۭتۍ چھِ زٕ نیٚچی کَران مَشوَر یِم چھِ مٲلِس کَران نعوذ باللہ قتل پَتہٕ چھِس ترٛاوان راتھ کیُتھ ڈَل لیکَس منٛز کَتہِ چھِس ترٛاوان ڈَل لیکَس منٛز مَشوَر کٔمۍ کوٚر مَشوَر کوٚر ماجہِ تہٕ دۄیو شُریو ماجہِ کوٚر خانٛدارَس مُتعلق ییٚمِس وَنناو ہُنَّ لِباسُل لَکُم وَن تُم لِباسُل یہِ چھُ چانہِ خٲطرٕ لِباس ژٕ چھُکھ أمۍ سٕنٛدِ خٲطرٕ لِباس
ایم تل پنس پانس لباسی تھود ایم کور پنن پان برہنا ایم کور پنن پان بے پرد ون دہیس کھلا اسلامن چھ زوت دسمس یل نہ خاندارس یہ برابر دی سو دیس طلاق یل نہ خاندارنی یہ برابر دی سہیس کھلا سہیس کھلا ایم نہ ہت کھلا نہ دبنس دی مے طلاق ایم کور دون نیچین سیت مشور ایم کور پنن خاندار پنن خاندار کورن قتل اخ کورن پنن پان عمر سم یم مومن کور قتل فربوخ فجزاہ جہنم خالدین فیہا یم کا مومن کور قتل تم سن جزا صرف جہنم ہمیش تھائس جہنمس اندر ذات پاک حضرت اللہ جل شانہ نیچی کیز گئی مالس قتل کرنے خاطر تیار کیز گئی تیار دپیو نیچیس اس نے علم شرعیہ نیچس اس نے یہ پتہ کیا آٹھو دروازو مز فرمو منزم درواز درزگاہ چھ یہ فائدہ یس کور یس نیچو یس موج یس مول یس بوئے یس بین زانن واجن اس تمس اس پتہ فرمو جنت کیو آٹھو دروازو من چھو منزم درواز مول خوشو یل تھو خوشو بند تھو خوشو یل تھو خوشو بند تھو تچوائے رد اللہ فی رد الوالد و سخط اللہ فی سخط الوالد یہ باٹنی من سبق یہ زالجی من سبق یہ کیمسٹری من سبق یہ میتھمیٹکس من سبق یہ انگریزی من سبق یہ یونیورسٹی من سبق یونیورسٹی اندر آج سن طلبا نیران طالبات نیران تہنز فکر چھو پتہ تہنز فکر کیا آسان تم چھ ونان دیر از نو گاڈ دیر از نو آلمائٹی اللہ یہ جو دنیا ہے یہ جو کائنات ہے یہ خود بخود وجود میں آئی ہے اس کا کوئی کریٹر نہیں ہے اس کا کوئی پیدا کرنے والا نہیں ہے اس کا کوئی چلانے والا نہیں ہے یونیورسٹی اندر یہ سبق پڑھنا نہیں اگر یتن چھ میون نیچو اگر یتن چھ مین کور گھس میون سکول بنن یمک سمر یمک پھل نہ صرف یت کر حاصل قبر مز تہ کر حاصل محشرس مز تہ کر حاصل عقباس اندر تہ کر حاصل جنتس اندر تہ کر حاصل آ گیاو یم نیچی پڑھ آ گیاو یم کور پڑھ بیاکھ گو اس مول آس ام سند چھ مول ام سند ٹھے پڑنوت پن کور تو پن نیچو فرموک ز شرف دن مالس میدان محشرس مز بہ کر مختصر ز شرف دن امس مالس گوڈنک شرف یس تاج الوقار تاج الوقار امس یہ تاج لاگن سو آس وقارک تاج یت پہ رشک کرن ایم بی آئی کرام رشک چھو پتہ اتس کیا مراد یت پہ خوشی گھس محمد الرسول اللہ یت پہ خوشی گھس آدم علیہ السلامس یت پہ خوشی گھس ادریس علیہ السلامس یت پہ خوشی گھس شیس علیہ السلامس یت پہ خوشی گھس ابراہیم علی نبینا علیہ السلام وسلامس آخیس تاج الوقار لاگن بیس سو لباس لاگن اس لباس آس تیوت قیمتی خیر من الدنیا وما فیہا اس دنیا کھوت یہ دنیا من ام کھوت زیادہ قیمتی آس یہ مول ون یہ موج ون یہ لباس کت سان خطر اس نش عمل کی تمن ون چھت نیچو تھومت قرآن مجید چہ حفظ خاطر آیتن چھت کور تھم درسگاہ خاطر آیتن چھت کور دم فیسلٹیز چھت تمس تھپ کرمت چانس درسگاہ اس روپیے ساس ضرورت ثوسک مزور کرت روپیے ساس دن مگر درسگاہ دت کمزور گھن ثوسک مزور ٹھے دت رت پت رت پانچ ہت روپیے محمد رسول اللہ صلی اللہ علیہ وسلم فرمو حسینو اموالکم بعداء الزکات پنس مال جائیدات کرو روش زکات ادا کرنے سے مگر مولوی صاحب آج حس بیمار داری عام فرموک اگر بیمار چھو عام روزن ودعو مرضاکم بالصدقہ پنن بیمارن چھوڑیو علاج رب العالمین سن وت مز خرچو ساری کھت بوڑ خرچاون گو یس خرچاون علمس پہ یہ خرچاون یس خرچاون درسگاہس پہ یہ خرچاون حسن پر کن مسلمان حسن پر کن مسلمان چھ بہترین موقع اور ونکن مسلمان چھ بہترین موقع پنن یہ پانس درسگاہ سبیل الرسول سری پڑیو صلی اللہ علیہ
وسلم یتی محمد رسول اللہ صلی اللہ علیہ وسلم وات چی ون ہاون اصل کامیابی چھ ات مز من سلک طریقن یلتمس فیہ علما سہل اللہ له به طریقن الی الجنہ یس یسن چھ بو گوسس گژھن قبر مز کامیاب بو گوسس گژھن محشرس مز کامیاب واللہ ندی مکان کامیابی ندی دکان کامیابی ندی پشاک کامیابی ندی رپی کامیابی ندن بینک بیلنس کامیابی یس یسن چھ مے گس میلن ہمیشہ گی ہنس کامیابی ہمیشہ گی ہند رژر تہ خیر تمس چھ ونکینس سبیل رسول درسگاہ بہترین شکل اندر تو صورتس اندر موجود اس تھو ومید انشاء اللہ العزیز یتن ہین ادارن اسو تہ پن لول برن مسجد مز تہ گو پوز پٹ ڈاؤن مگر اس آئند پروگرام گھ سہ گوس گھن یس زمین درسگاہ خاطر اویلیبل تر زمینس پہ گوس یت وریس مز تعمیر مکمل گھن دپو انشاء اللہ انشاء اللہ اس نو پروگرام گھ از تھو تہ ارادہ کر مین گئی سیرِ گٲڑۍ مین گئی سیمنٹ گٲڑۍ مین گئی سیکہِ گٲڑۍ مین گئی روڈِ گٲڑۍ میون گوٚو بیٚیہِ کانٛہہ چیٖز میون گوٚو بیٚیہِ کانٛہہ میٹیٖریل أسۍ تھاوو أسۍ تہیا کٔرِتھ اگر تُہۍ آز کٔرِو تہیا پَتہٕ تُہۍ رٮ۪تۍ دیٖتو دۄیہِ رٮ۪تۍ دیٖتو ژورِ رٮ۪تۍ گژھِ سیرِ گاڑِ ہُنٛد قۭمَتھ ژورِ رٮ۪تۍ گژھِ سیٖمَٹھ پنٛژاہَن بیگَن ہُنٛد قۭمَتھ ژورِ رٮ۪تۍ گژھِ شِشتُر کویِنٹَلُک قۭمَتھ آز کٔرِو تُہۍ نِیت أزکے پٮ۪ٹھ لیٚکھِ تُہنٛدِس نامے اعمالَس اَجر ذاتہِ پاکہِ حضرتِ اللہ جل شانہُ جل ذِکرہُ ترٛشوَے لفظ چھِ ییٚتھۍ اِدارَس سۭتۍ وابستہٕ اکھ فرموکھ اِقرا بیٚیہِ فرموکھ علامہ بیٚیہِ فرموکھ القلم ترٛشوٕنی الفاظن چھُ یتھ درسگاہس سۭتۍ رِشتہٕ پننِس بچس دِیو اکھ دِیہُس ریٖڈِنٛگ بیٚیہِ دِیہُس رایٹِنٛگ بیٚیہِ کیاہ دِیہُس بیٚیہِ دِیہُس اتھ سِلسِلس انٛدر ٹرینِنٛگ یتھ أسۍ ونان چھِ لٔرنِنٛگ یتھ أسۍ ونان چھِ لٔرنِنٛگ تہِ چھِ ییٚتہِ درسگاہس انٛدر رایٹِنٛگ تہِ چھِ ییٚتہِ درسگاہس انٛدر اور قلم تہِ چھُ ییٚتہِ درسگاہس انٛدر ٹیٖچِنٛگ تہِ چھِ ییٚتہِ درسگاہس انٛدر یِمن تمام چیٖزن بٔرِو تُہۍ لول تُہنٛدِس اہل عیالس بٔرۍ لول ذاتہِ پاکہِ حضرت اللہ بہٕ چھُس یِمن پننٮ۪ن کورٮ۪ن پننٮ۪ن گوبرن منیجمنٹس چیرمین سبس صدر حلقہ سبس صدر یوٗنٹس اور درسگاہ کٮ۪ن تمام طلباہن تہٕ طالباتن تہٕ والدینن مبارکبٲدی پیش کران تحصیل جمعیت کہِ طرفہٕ ضلع جمعیت کہِ طرفہٕ تم پننہِ جماعت کہِ طرفہٕ یُس تۄہہِ یہِ عظیٖم الشان درسگاہ ییٚتہِ تھنس چھُ عظیٖم قلعہ کِس صوٗرتس انٛدر پیش کوٚرمُت امیُک فیض کٔرنو تُہۍ دُنیاہس انٛدر تہِ عطا پروردِگار آخرتس انٛدر تہِ عطا پروردِگار رب العالمین کٔرنو امیُک خیر دُنیاہس انٛدر تہِ عطا آخرتس انٛدر تہِ عطا سٲنۍ دِل گٔے باغ باغ سٮ۪ٹھاہ خۄش گٔے ییٚلہِ بچہِ چھِ ییٚلہِ بچی چھِ عربیس انٛدر کٲشرِس الفاظن انٛدر سُہ تلفظ پیش کران یُس قابل افتخار قابل دِتھ امہِ خٲطرٕ چھُ اُساتِزے کِرام امہِ خٲطرٕ چھُ معلمیٖن امہِ خٲطرٕ چھُ معلمات مبارکبٲدی ہِنٛدۍ مُستحق یِمن بچن اوس نہٕ ذرا برابر تہِ ہِچکِچاہٹ گژھان یِم بچہِ ٲسۍ بولڈلی یِم بچہِ ٲسۍ ایز زنہٕ ٹرینر ییٚتھنس اسہِ ٹرینِنٛگ دِوان ایز اَن ٹرینر ٲسۍ یِم ٹرینِنٛگ دِوان بہٕ اوسُس کیٖنلی اوبزٔرٕو کران یِمن ما گژھِ زبرِ منٛز فرق یِمن ما گژھِ زیرِ منٛز فرق مگر میون دِل گوٚو سٮ۪ٹھاہ خۄش یِہنٛز زبر ٲس برابر یِہنٛز زیر ٲسۍ برابر یِہُنٛد اعراب ٲسۍ برابر یِہُنٛد تلفظ اوس برابر اور بہٕ گوس سٮ۪ٹھاہ خۄش بہٕ چھُس تۄہہِ پننہِ طرفہٕ پننہِ تحصیٖل کہِ طرفہٕ پننٮ۪ن ذِمہٕ دارن ہٕنٛدِ طرفہٕ مُبارکبٲدی دِوان یِمن تمام پننٮ۪ن کورٮ۪ن تہِ تہٕ گوبرن تہِ یہِ درسگاہ چھُ ایسٹ اکھ یتھ تحصیٖل جمعیتس انٛدر یتھ درسگاہس یوٗتاہ تہِ پِلہِ تیوٗتاہ برو أسۍ لول تۄہہِ والدینن نِش تہِ کرٕ بہٕ وٕنکیٚنس گُزٲرِش أسۍ تُلو سٲری اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ ییٚلہِ یِم یتھ درسگاہس کٲم لاگن أسۍ کرو سٲری پننہِ بِسات مُطابق مدد کروا أسۍ تُلو اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ انشاء اللہ کرو أسۍ پننہِ بِسات مُطابق یتھ درسگاہس مدد تہٕ نوٚو پروگرام چھُ مےٚ اُمیدِ کوی نوٚو پروگرام آسہِ درسگاہ کِس تعمیٖرس منٛز انشاء اللہ اگر وٕنکیٚنس تہِ کٲنٛسہِ آسہِ کینٛژھا یہِ کینٛژھا تۄہہِ طاقت آسہِ اللہ تعالیٰ کٔرنو خیرو برکتس انٛدر جاے وَ آخر الدعوانا ان الحمدللہ رب العالمین.